السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی لۄکٹٮ۪ن لۄکٹٮ۪ن ترٛٮ۪ن سٹوڈنٹن متعلق، یعنی لۄکٕٹۍ شُرۍ، یِم ٲسۍ سکوٗل گٔمٕتۍ، مگر أکۍ ٹیٖچرن بنوو یِمن اتہِ ویڈیو، یعنی یہِ کوٚرُن پتہٕ سوشل میڈیاہس پٮ۪ٹھ وائرل۔ تۄہہِ ہاوو بہٕ یہِ ویڈیو کلپ تہِ، زیادٕ نہٕ کِہیٖنۍ، 10-15 سیکنڈ۔ پتہٕ کرو أسۍ دوستو اتھ متعلق کتھ، یعنی أمۍ ٹیٖچرن کتھ چھُ اتھ منٛز غلط کوٚرمُت۔ وَن ژٕ۔ سر، اگر تھپھ لگہِ ہا، چھٲتۍ کَپٲرۍ گژھِ یَپٲرۍ خراب؟ مےٚ چھا اَکھ چھٲتۍ خراب، مےٚ تہِ گٔے دَوا سُے، مےٚ گرِ ژوٚن دَوا تھَم تہٕ آوُس بیٚیہِ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، وۄنۍ وَنو بہٕ تۄہہِ أمۍ ٹیٖچرن کتٮ۪تھ کوٚر غلط۔ یعنی دوستو، أمِس اوس نہٕ گۄڈٕنیتھ یہِ ویڈیو بناونُے، وۄنۍ بنووُن تہِ۔ انسانس چھِ اَسُن یِوان، یہِ چھِ واریاہ فنی تہِ۔ دوستو، سُہ ترٛٲیِو تُہۍ فنی اَتی۔ بہٕ وَنو أمۍ کیٛازِ کوٚر غلط۔ یعنی دوستو، أمۍ بنوو یِمن ویڈیو، چھِ واریاہ فنی، واریاہ لُکھ آسان کشمیٖرٕکۍ اتھ وٕچھان سوشل میڈیاہس پٮ۪ٹھ۔ پتہٕ چھِ تِمن گرِ آسان پنٕنۍ لۄکٕٹۍ شُرۍ، تِم چھِ تِمن تٔنۍ دِوان، وٕچھِو ییٚمِس کِتھ پٲٹھۍ چھُ تگان یہِ وَنُن، ییٚمِس کِتھ پٲٹھۍ چھُ یہِ، تہٕ ژےٚ کیٛازِ چھُے نہٕ تگان، ژٕ لگکھ نہٕ کُنی۔ تۄہہِ چھُو پتہ سٲنِس کشمیٖرس منٛز پتہٕ کیٛاہ چھِ گرِکۍ ونان۔ مےٚ چھِ پتہ تۄہہِ سۭتۍ تہِ آسنو یِم واقعہ سپدِمٕتۍ واریاہ ہیٚلہِ۔ بیٚیہِ چھِ میانہِ طرفہٕ اکھ میسیج کشمیٖر کٮ۪ن لُکن، یعنی گرٕ والٮ۪ن نا، گرٕ والٮ۪ن سیوٚدُے، کہِ یہِ ٲسۍزیو نہٕ کران کینٛہہ، پننِس شُرِس ٲسۍزیو نہٕ زٕہٕنۍ دِوان پمپ۔ یہِ شُر گوٚو یتھ منٛز سِلیکٹ، أمۍ کوٚر یہِ ایگزام پاس، ژٕ کیٛازِ گوٚکھ نہٕ؟ دوستو، یِتھ پٲٹھۍ چھِ سُہ بُزدِل بنان، یعنی تٔمِس چھِ یِوان ڈِپریشن وارٕ وارٕ یِوان دٮ۪ماغس منٛز۔ بیٚیہِ ہاوو بہٕ تۄہہِ اکھ فوٹو سکریٖن پٮ۪ٹھ، مےٚ آو یہِ واریاہ پسنٛد، مےٚ سوٗنٛچ تۄہہِ باین تام واتناو، کیٛازِ کہِ اتھ پٮ۪ٹھ چھُ حضرت محمد صلی اللہ علیہ وسلم سُنٛد ناو لیکھِتھ۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔